بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سَبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سیٚکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ چِکن کوفتہٕ بیٚیہِ ٹماٹر۔ اُمید چھِ تۄہہِ یہِ ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈس تام، ویٖڈیو کٔرۍزیو لایِک، شِیَر۔ پٔکِو کرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ اَمہِ چِکنہٕ منٛز تُلو أسۍ زٕ ژور پیٖسٕز۔ اَتھ کَڑو أسۍ أڈجہِ الگ۔ أڈجہِ مۄکلایہِ اَسہِ اَتھ کٔڑِتھ۔ اَمہِ پَتہٕ دَگون أسۍ یہِ نیامہِ منٛز۔ اَسہِ چھُ یہِ اَصٕل پٲٹھۍ دَگُن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ دوٚگ یہِ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز سَبٕز ٲلہٕ تہٕ بٕڈ ٲلَن ہُنٛد بیول ایڈ۔ نُن چمچہٕ اَکھ تہِ کَرو أسۍ ایز پٔر your test اَتھ ایڈ۔ اَمہِ پَتہٕ دَگون أسۍ یہِ بیٚیہِ۔ نوٗن، سَبٕز ٲلہٕ تہٕ بٕڈ ٲلَن ہُنٛد بیول گوٚژھ اَتھ اَصٕل پٲٹھۍ مِکٕس گژھُن۔ لیٚدرِ چمچہٕ اوٚڑ کَروس ایڈ۔ مرژٕوانٛگن چمچہٕ اوٚڑ۔ اَمہِ پَتہٕ کَروکھ أسۍ یِم بیٚیہِ اَصٕل پٲٹھۍ مِکٕس۔ یہِ گوٚو بالکل تیار۔ أسۍ بناوو وۄنۍ اَتھ کوفتہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ أسۍ کِتھ پٲٹھۍ بَناوو کوفتہٕ اَتھ۔ یِتھ پٲٹھۍ أسۍ رِستہٕ تہٕ گۄشتابَن چھِ شیپ دِوان، سیم دِمو أسۍ تِتھَے پٲٹھۍ اَتھ شیپ، تُہۍ ہیٚکِو وٕچھِتھ۔ سیم بَناووکھ أسۍ باقٕے تہِ یِتھَے پٲٹھۍ۔ دانَس پٮ۪ٹھ تھاوو أسۍ تٲو۔ اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ سٲری کوفتہٕ مۄکلٲوۍ اَسہِ بنٲوِتھ۔ تیٖل گرم گٔژھِتھ کَروکھ أسۍ یِم اَکہِ اَکہِ اَتھ منٛز ایڈ۔ یِم چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے ماشاء اللہ اَصٕل پٲٹھۍ فرٛاے۔ أسۍ تُلہوکھ وۄنۍ یِم۔ سیم کَرہوکھ أسۍ باقٕے تہِ وۄنۍ یِتھَے پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم تہِ گٔے فرٛاے، یِم تہِ تُلوکھ أسۍ وۄنۍ۔ أتھۍ تیٖلَس منٛز کَرو أسۍ گَنٛڈٕ اَکھ ایڈ، یِم ٲسۍ اَسہِ چاپ کٔرِتھ تھٲومٕتۍ۔ گنٛڈٕ چھِ أسۍ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ اَتھ کَرو أسۍ نُن چمچہٕ اَکھ ایڈ۔ کَرو اَصٕل پٲٹھۍ مِکس۔ مرژٕوانٛگن چمچہٕ ڈوٚڈ تہِ کَرہوس ایڈ۔ کَرو اَصٕل پٲٹھۍ مِکس۔ آب گِلاس اَکھ کَرہوس ایڈ، مرژٕوانٛگن گٔژھۍ نہٕ دَزٕنۍ کِہیٖنۍ۔ لیٚدرِ چمچہٕ اَکھ کَرہوس ایڈ۔ بٲدیان پوڈَر چمچہٕ اَکھ۔ شونٛٹھ پوڈَر۔ گرم مسالہٕ۔ کَروکھ بیٚیہِ مِکس۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز یِم کوفتہٕ ایڈ، یِم أسۍ فرٛاے کٔرِتھ ٲسۍ تھٲومٕتۍ۔ أسۍ تھاوو یہِ 10 مِنٹَن لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ 10 مِنَٹ بعد تُلو أسۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، کوفتہٕ چھِ بِلکُل تیار۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ۔ دانَس پٮ۪ٹھ تھاوو أسۍ وۄنۍ تٲو۔ اَتھ منٛز کَرو أسۍ تیٖل ایڈ۔ اَسہِ چھِ یَپٲرۍ ٹمیٹو پیوٗری نِمٕژ۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یِم بسم اللہ کٔرِتھ اَتھ منٛز ایڈ۔ کَروکھ مِکس۔ ٹماٹر چھِ اَسہِ وۄنۍ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ یوٚتام یِم تیٖل دِن واپَس، توٚتام چھِ اَسہِ یِم یِتھَے پٲٹھۍ فرٛاے کَرٕنۍ۔ نوٗن چمچہٕ اَکھ کَرو أسۍ اَتھ ایڈ۔ کَرو مِکس۔ ٹماٹر گٔے فرٛاے۔ أسۍ کَرو یِمَن مرژٕوانٛگَن زٕ چمچہٕ ایڈ۔ کَرہوکھ مِکس۔ لیٚدرِ چمچہٕ اَکھ تہِ کَرہوس ایڈ۔ شونٛٹھ پوڈَر اَکھ چمچہٕ۔ بٲدیان پوڈَر اَکھ چمچہٕ۔ کَرہوکھ یِم سٲری مصالہٕ اَصٕل پٲٹھۍ مِکس۔ أسۍ کَرو وۄنۍ یَتھ آبہٕ کَپ اَکھ ایڈ۔ رُہن پیسٹ اَکھ چمچہٕ تہِ کَرہوس ایڈ۔ تیز پتہ اَکھ، بٕڈ ٲل، سبز ٲل۔ دالچیٖن۔ یِم تہِ کَرہوکھ اَصٕل پٲٹھۍ مِکس۔ أسۍ تھاوو وۄنۍ اَتھ 5 مِنٹَن ٹھانٛڈ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ، ٹماٹر تہِ گژھن اَصٕل پٲٹھۍ تیار۔ 5 مِنٹہِ بعد تُلو أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، ٹماٹر چھِ بِلکُل تیار، اَمِچ گرٛیوی چھِ رِڈیوٗس گٔمٕژ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی وۄنۍ کُنہِ تہِ لحاظ پسنٛد آسِوٕ آمٕژ، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومنٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈبیک۔ انشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پننٮ۪ن دُعاہن منٛز یاد۔ اللہ حافظ۔